مگر تۄہہِ چھُو مَٹہِ تہٕ ہَٹہِ، تیٚلہِ چھُو تُہۍ آنریبل تہٕ پسندیدٕ، ییٚلہِ سُہ کردار تۄہہِ آسہِ۔ تۄہہِ کٔژ چیٖز چھِ مَٹہِ؟ وَلْتَكُن مِّنكُمْ أُمَّةٌ۔ تۄہہِ منٛز گژھِ آسٕنۍ ضروٗر اکھ جماعت۔ کیٛاہ گژھِ آسٕنۍ؟ اگر نہٕ، یتھ کیٛاہ چھُ پوٗرٕ ناو؟ گُنڈِ عمر۔ اگر نہٕ ییٚتہِ آسن، سٲرٕے بستی چھِ گۄناہگار۔ اگر نہٕ میانہِ بستی منٛز آسن، سٲرٕے بستی چھِ گۄناہگار۔ کینٛہہ نفر گژھن آسٕنۍ، یِم یہِ ذمہٕ دٲری آسن نکھٕ والان۔ اگر سٲری آسن دانہِ لوننس سۭتی آوٕرۍ، دانہِ وٹنس سۭتی آوٕرۍ، دُنیا کماونس سۭتی آوٕرۍ، یِمن آسہِ نہٕ زٕہٕے ییٚمہِ ذمہٕ دٲری ہُنٛد احساس، تیٚلہِ 70 گرٕ چھا، 60 گرٕ چھا، 100 گرٕ چھا، شیٖتوَے گرٕ چھِ گۄناہگار در دربارِ۔ اگر نہٕ شیٖتو گرو منٛز اکھ تہِ بیٚہہِ اعتکافس، شیٖتوٕنی گرن چھا پرٛژھ گٲر؟ پرٛژھ گٲر چھا؟ اگر شیٖتو گرو منٛز زٕے نفر بیٚہن، ہُم 78 گرٕ، تِمن ؤژھ ذمہٕ دٲری نکھٕ۔ تُہۍ تھٲیزیو خیال، بہٕ چھُس کینٛہہ تام یژھان ونُن، تُہۍ چھِو دانا۔ اگر شیٖتوَے گرٕ، تِم بیٖٹھۍ نہٕ اعتکافس کٕہٕنۍ، مسجد روزِ خٲلی اعتکاف بغٲر، یِم شیٖتوَے گرٕ چھا مسئوٗل؟ یِم چھا گۄناہگار؟ یِہے ذمہٕ دٲری چھِ تۄہہِ تہٕ مےٚ۔ اگر گُنڈِ عمرس منٛز ژور پوٗرۍ چھِ، ترٛےٚ پوٗرۍ چھِ، پانٛژھ پوٗرۍ چھِ، یِم چھِ 70 70 گرٕ۔ اگر یِم ستتھوے گرٕ ٲسۍ صرف دُنیاہس سۭتۍ آوٕرۍ، یِمو ستتھو منٛز ٲسۍ نہٕ 70 لڑکہٕ تیار کینٛہہ، 50 لڑکہٕ تیار کینٛہہ، 30 لڑکہٕ تیار کینٛہہ، یِم ییٚتہِ چٮ۪ن ماجن دیٖن ہیٚچھناوَن، ییٚتہِ کٮ۪ن بُزرگن دیٖن باوَن، ییٚتہِ کٮ۪ن جوانن دیٖنس کُن اَنن، یِم ستتھوے چھِ اللہ تعالیٰ ہس نِش مسئوٗل۔ فرماوان، تُہۍ چھِو تیٚلہِ عزت وٲلۍ، ییٚلہِ تۄہہِ منٛز اکھ تعداد آسہِ۔ تِم ٲسۍتن ژورے، پانٛژے، ٲٹھے، نوے، 10، 11، 12، امہِ کھۄتہٕ کم زیادٕ، مگر آسٕنۍ گژھِ۔ یِم لُکن آسن یاد پاوان، یِم لُکن آسن قرآن و حدیث باوان، کیازِ ایمان چھُ کم گژھان۔ یہِ ایمان بٔڑراونہٕ خٲطرٕ کیٛاہ چھُ تۄہہِ ضروٗری؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ یِمو مُسلمانو منٛز چھِ اللہ تعالیٰ ہن کینٛہہ لُکھ تھٲومٕتۍ ذمہٕ دار، یِمن قرآن چھُ پرُن، یِمن حدیث چھُ پرُن، یِمن دیٖن چھُ باوُن۔ یِمن رٮ۪تس اندر، 2 رٮ۪تن اندر، 3 رٮ۪تن اندر ژور پروگرام چھِ کرٕنۍ۔ یِمن صبٲیِم درسگاہ چھِ چلاوٕنۍ، مسٲیی درسگاہ چھِ چلاوٕنۍ۔ یِمن پننٮ۪ن ماجن ہٕنٛدۍ پروگرام کرٕنۍ، پننٮ۪ن کورٮ۪ن ہٕنٛدۍ پروگرام کرٕنۍ۔ تتہِ کیٛاہ باوُن؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ ایمانٕچ لیول چھِ بڑان ییٚلہِ یِمن نِش اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز تِلاوت چھِ کرنہٕ یِوان۔ سٲری کرو پننہِ پننہِ جایہِ غور، میانہِ ایمانٕچ لیول کتھنس چھِ، بہٕ کتھنس چھُس۔ فرماوان ایمان والٮ۪ن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: أفتؤمنون ببعض الكتاب وتكفرون ببعض، فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا، ويوم القيامة يردون إلى أشد العذاب، وما الله بغافل عما تعملون. وقال الله تعالى في مقام آخر: يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یِم غم تہٕ ستم سٲنۍ از ژٔلراے خۄدا سون۔ غم تہٕ ستم سان از ژٔلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ بے شک چھِ گۄناہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄناہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ وۄمید چھم پرٛٮ۪تھ داغ از نہناے خۄدا سون۔ وۄمید چھم پرٛٮ۪تھ داغ از نہناے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ کرِ درگُزر کوتاہین، عترین تہٕ تقصیرن۔ کرِ درگُزر کوتاہین، عترین تہٕ تقصیرن۔ پروان معٲفی ہُنٛد لیکھِتھ بخشاے خۄدا سون۔ پروان معٲفی ہُنٛد لیکھِتھ بخشاے خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراے خۄدا سون۔ رحمت تہٕ برکت بے بہا، بے حد تہٕ بے حساب۔ رحمت تہٕ برکت بے بہا، بے حد تہٕ بے حساب۔ سانٮ۪ن ژھرٮ۪ن ہلمن اندر از ترٛاے خۄدا سون۔ سانٮ۪ن ژھرٮ۪ن ہلمن اندر از ترٛاے خۄدا سون۔ پر خالدا لا تقنطوا من رحمة الله پوٗر۔ پر خالدا لا تقنطوا من رحمة الله پوٗر۔ دوٚدمُت جگر شہلاے، دل پھلراے خۄدا سون۔ دوٚدمُت جگر شہلاے، دل پھلراے خۄدا سون۔ واجب الاحترام صدر تحصیل و دیگر نظمائے تحصیل جمعیہ تحصیل ڈورو، امام محترم و انتظامیہ مسجد شریف ہذا، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕچ تسبیحات، تہلیلات، تمجیدات، درود و رحمت، درود و عظمت، درود و برکات ٲسِن کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمیندٲری ہٕنٛدِس موقعس پٮ۪ٹھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر قریباً نمازِ عصر پٮ۪ٹھ نمازِ عشاءس تام أکِس دینی مجلس منٛز شریک سپدٕنۍ، یہِ چھُ اللہ تعالیٰ سُنٛد فضل، احسان تہٕ کرم۔ یہ بھی تیرے کرم کا صدقہ ہے یا رب، یہ بھی تیرے کرم کا صدقہ ہے یا رب۔ قدم یہ اٹھتے نہیں ہیں، اٹھائے جاتے ہیں۔ یِم أسۍ وٕنکیٚنس پننیو گرو پٮ۪ٹھ ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ آیہِ منتخب کرنہٕ، یہِ چھُ اللہ تعالیٰ سُنٛدُے اَسہِ پٮ۪ٹھ احسان، کرم تہٕ فضل۔ أسۍ کیازِ چھِ یِمن مجلسن اندر بار بار شٲمِل سپدان؟ امیُک کیٛاہ چھُ فٲیدٕ تۄہہِ تہٕ مےٚ، ونن والٮ۪ن تہٕ بوزن والٮ۪ن؟ تہٕ ییٚمہِ مجلس ہُنٛد کیٛاہ چھُ تقاضہٕ ونن والٮ۪ن تہٕ بوزن والٮ۪ن؟ یِمے زٕ نۄقطہٕ تھٲیِو تُہۍ یاد۔ اکھ گوٚو، ییٚمہِ مجلس ہُنٛد کیٛاہ نفع چھُ، فٲیدٕ کیٛاہ چھُ ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ بیٛاکھ گوٚو، ییٚمہِ مجلس ہُنٛد کیٛاہ چھُ اَسہِ تقاضہٕ، یِم یور آیہِ، یِم یہِ بوزن۔ پانٛژھ فٲیدٕ چھِ ییٚمہِ مجلس ہٕنٛدۍ۔ اکہِ اکہِ تھٲیِو تُہۍ یاد۔ گۄڈٕنیُک فٲیدٕ چھُ سُہ، ییٚمہِ خٲطرٕ وٕنکیٚنس سٲرسٕے رویہِ زٔمیٖنس پٮ۪ٹھ تُہۍ مُختٔلِف اِنسان چھِوہوکھ وٕچھان وِزِٹر بٔنِتھ۔ مےٚ گٔژھ میلٕنۍ اِنر سیٹسفیکشن، مےٚ گوٚژھ میلُن اطمینانِ قلب، دِلُک سکوٗن۔ ییٚمہِ خٲطرٕ لچھِ بوٚد تہٕ کرور بوٚد رۄپیہِ چھُ وٕنکیٚس خرچاونہٕ یِوان، اکہِ شہرٕ پٮ۪ٹھ بیٚیِس شہرس، اکہِ مُلکہٕ پٮ۪ٹھ بیٚیِس مُلکس، بہٕ گوٚژھُس زندگی ہُنٛد سکوٗن حٲصِل کرُن۔ مگر یہِ کتھ منٛز چھُ ربن تھوٚومُت؟ امہِ خٲطرٕ چھُ پرُن سورہ رعد۔ لڑایہِ بغٲر، جھگڑٕ بغٲر، اختلاف بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ رب چھُ ونان، الذین آمنوا، یِمو لوٗکو ایمان اوٚن۔ یہِ سکوٗن چھُ اللہ تعالیٰ دِوان، اتھ چھُ گۄڈٕنیُک شرط ایمان گژھِ آسُن۔ ایمان چھُ اسہِ سارنٕے، پٔرِو الحمدللہ۔ ایمان چھُ کم تہِ گژھان، ایمان چھُ بڑان تہِ۔ یہِ چھُ اہل السنہ والجماعت والٮ۪ن ہُنٛد اصوٗل تہٕ اعتقاد۔ الایمان یزید و ینقص، ایمان چھُ بڑان، ایمان چھُ کم گژھان۔ پتہٕ چھِ اسہِ علماء ونان کتاب و سنت چہِ روشنی اندر، ایمان کمہِ سۭتۍ چھُ بڑان؟ الایمان یزید بالطاعہ والایمان ینقص بالمعصیہ۔ ایمان چھُ بڑان ییٖتیٛاہ أسۍ اللہ تعالیٰ سٕنٛدۍ فرما بردار چھِ روزان، فرما بردار چھِ بنان محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ یِہوٚے چھُ اجتماعُک مقصد۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ فرما بردٲری ہُنٛد یہِ کردار آسہِ بعضے مشرب گوٚمُت میٲنِس جوانس، میانہِ کورِ، میٲنِس بُزرگس۔ کیازِ دُنیا چھُ حلوۃ خضرہ، زٕ لفظ تھٲیِو تُہۍ یاد۔ اکھ چھُ یہِ میوٗٹھ، بیٚیہِ چھُ یہِ اٹریکٹِو، پُرکشش۔ دُنیا چھُ پانس کُن مٲیِل کران، دُنیا چھُ پانس کُن کشش کران۔ نتیجہٕ چھُ نیران، یُس یوٗتاہ دُنیاہس کُن چھُ مٲیِل گژھان، تٔمِس چھُ تیوٗتاہ دیٖن کم گژھان۔ اوے چھُ پٮ۪وان جمعہ دۄہ تہِ تبلیغ کرُن، برٛٮ۪سوارِ دۄہ تہِ تبلیغ کرُن، بۄدوارِ دۄہ تہِ تبلیغ کرُن، بوموارِ دۄہ تہِ تبلیغ کرُن۔ کیازِ؟ یہِ ایمان یُس زن کم چھُ گژھان، یہِ بڑِ نہٕ گرِ بِہِتھ کینٛہہ۔ امہِ خٲطرٕ چھُ رۄبن دیُتمُت سورہ انفالس اندر اصوٗل، انما المؤمنون الذین۔ اتہِ چھُ کلمہ حصر۔ ییٚتہِ چھُ تۄہہِ صدر تحصیل صٲب تہِ، یِمو تہِ چھُ عربی پوٚرمُت، مۄختار صٲب، یِمو تہِ چھُ پوٚرمُت، تۄہہِ تہِ آسِوٕ واریاہ پوٚرمُت۔ کلمہ حصر گوٚو، یہِ ما قبل تہِ چھُ آسان نفی، یہِ ما بعد تہِ چھُ آسان اثبات۔ رۄب چھُ ونان، ایمان وٲلۍ کم گٔے؟ الذین اذا ذکر اللہ، یِمن ایمان والٮ۪ن نِش ییٚلہِ یاد دہٲنی چھِ کرنہٕ یِوان، اَمے خٲطرٕ چھِ أسۍ آمٕتۍ۔ یِمن کیٛاہ چھُ گژھان؟ وجلت قلوبہم، یِہنٛدٮ۪ن دِلن چھِ تھر لگان، ییٚلہِ یِمن یاد چھُ یِوان پاونہٕ، تُہۍ کَمہِ خٲطرٕ ٲسِو؟ تُہۍ چھِو نہٕ صرف ہاے ڈینسٹی باغ بناونہٕ خٲطرٕ یوت کینٛہہ، تُہۍ چھِو نہٕ کمپلیکس بناونہٕ خٲطرٕ یوت کینٛہہ، تُہۍ چھِو نہٕ صُبحن فجر پتہٕ نیٖرِتھ کھۄفتنس واپس یِنہٕ وٲلۍ، دۄہس ظہر تہِ قضا، عصر تہِ قضا، مغرب تہِ قضا۔ تُہۍ چھِو نہٕ موبایلس سۭتۍ 4 گنٹہٕ تہٕ 4.5 گنٹہٕ خرچاونہٕ خٲطرٕ آمٕتۍ پٲدٕ کرنہٕ۔ تُہۍ چھِو اکہِ اہم مقصد خٲطرٕ آمٕتۍ پٲدٕ کرنہٕ۔ سُہ مقصد فکرِ تارنہٕ خٲطرٕ آیہِ آدم صٲبس پٮ۪ٹھ، سٲری پٔرِو علیہ الصلوۃ، تا محمد رسول اللہ صلی اللہ علیہ وسلم، انبیاء کرام صلوات اللہ تعالی علیہم۔ پتہٕ اوس أکِس پیغمبر سٕنٛدِ گُزرنہٕ پتہٕ بیٛاکھ پیغمبر یِوان، مگر یتھ اُمتس منٛز ژٕ تہٕ بہٕ، یہِ اُمت چھِ، انتم تطعمون 70 امہ، انتم اعلی و اکرم علی اللہ۔ تُہۍ چھِو 70ہِم اُمت، گوٚبرۍ میٲنۍ تھاوان یاد۔ فرمووُکھ، تُہی چھِو آنریبل تہٕ تُہی چھِو پسندیدٕ اللہ تعالیٰ سٕنٛدِ دربار۔ مگر تۄہہِ چھُو مَٹہِ تہٕ ہَٹہِ، تیٚلہِ چھِو تُہۍ آنریبل تہٕ پسندیدٕ، ییٚلہِ سُہ کردار تۄہہِ آسہِ۔ تۄہہِ کٔژ چیٖز چھِ مَٹہِ؟ وَلْتَكُن مِّنكُمْ أُمَّةٌ۔ تۄہہِ منٛز گژھِ آسٕنۍ ضروٗر اکھ جماعت۔ کیٛاہ گژھِ آسٕنۍ؟ اگر نہٕ، یتھ کیٛاہ چھُ پوٗرٕ ناو؟ گُنڈِ عمر۔ اگر نہٕ ییٚتہِ آسن، سٲرٕے بستی چھِ گۄناہگار۔ اگر نہٕ میانہِ بستی منٛز آسن، سٲرٕے بستی چھِ گۄناہگار۔ کینٛہہ نفر گژھن آسٕنۍ، یِم یہِ ذمہٕ دٲری آسن نکھٕ والان۔ اگر سٲری آسن دانہِ لوننس سۭتی آوٕرۍ، دانہِ وٹنس سۭتی آوٕرۍ، دُنیا کماونس سۭتی آوٕرۍ، یِمن آسہِ نہٕ زٕہٕے ییٚمہِ ذمہٕ دٲری ہُنٛد احساس، تیٚلہِ 70 گرٕ چھا، 60 گرٕ چھا، 100 گرٕ چھا، شیٖتوَے گرٕ چھِ گۄناہگار در دربارِ۔ اگر نہٕ شیٖتو گرو منٛز اکھ تہِ بیٚہہِ اعتکافس، شیٖتوٕنی گرن چھا پرٛژھ گٲر؟ پرٛژھ گٲر چھا؟ اگر شیٖتو گرو منٛز زٕے نفر بیٚہن، ہُم 78 گرٕ، تِمن ؤژھ ذمہٕ دٲری نکھٕ۔ تُہۍ تھٲیزیو خیال، بہٕ چھُس کینٛہہ تام یژھان ونُن، تُہۍ چھِو دانا۔ اگر شیٖتوَے گرٕ، تِم بیٖٹھۍ نہٕ اعتکافس کٕہٕنۍ، مسجد روزِ خٲلی اعتکاف بغٲر، یِم شیٖتوَے گرٕ چھا مسئوٗل؟ یِم چھا گۄناہگار؟ یِہے ذمہٕ دٲری چھِ تۄہہِ تہٕ مےٚ۔ اگر گُنڈِ عمرس منٛز ژور پوٗرِ چھِ، ترٛےٚ پوٗرِ چھِ، پانٛژھ پوٗرِ چھِ، یِم چھِ 70 70 گرٕ۔ اگر یِم 70وَے گرٕ ٲسۍ صرف دُنیاہس سۭتۍ آوٕرۍ، یِمو 70و منٛز ٲسۍ نہٕ 70 لڑکہٕ تیار کینٛہہ، 50 لڑکہٕ تیار کینٛہہ، 30 لڑکہٕ تیار کینٛہہ، یِم ییٚتہِ چٮ۪ن ماجن دیٖن ہیٚچھناوَن، ییٚتہِ کٮ۪ن بُزرگن دیٖن باوَن، ییٚتہِ کٮ۪ن جوانن دیٖنس کُن اَنن، یِم 70وَے چھِ اللہ تعالیٰ ہس نِش مسئوٗل۔ فرماوان، تُہۍ چھِو تیٚلہِ عزت وٲلۍ، ییٚلہِ تۄہہِ منٛز اکھ تعداد آسہِ۔ تِم ٲسۍتن ژورے، پانٛژے، ٲٹھے، نوے، 10، 11، 12، امہِ کھۄتہٕ کم زیادٕ، مگر آسٕنۍ گژھن۔ یِم لُکن آسن یاد پاوان، یِم لُکن آسن قرآن و حدیث باوان، کیازِ ایمان چھُ کم گژھان۔ یہِ ایمان بٔڑراونہٕ خٲطرٕ کیٛاہ چھُ تۄہہِ ضروٗری؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ یِمو مُسلمانو منٛز چھِ اللہ تعالیٰ ہن کینٛہہ لُکھ تھٲومٕتۍ ذمہٕ دار، یِمن قرآن چھُ پرُن، یِمن حدیث چھُ پرُن، یِمن دیٖن چھُ باوُن، یِمن رٮ۪تس اندر، 2 رٮ۪تن اندر، 3 رٮ۪تن اندر ژور پروگرام چھِ کرٕنۍ، یِمن صبٲحی درسگاہ چھِ چلاوٕنۍ، مسٲیی درسگاہ چھِ چلاوٕنۍ، یِمن پننٮ۪ن ماجن ہٕنٛدۍ پروگرام کرٕنۍ، پننٮ۪ن کورٮ۪ن ہٕنٛدۍ پروگرام کرٕنۍ۔ تتہِ کیٛاہ باوُن؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ ایمانٕچ لیول چھِ بڑان ییٚلہِ یِمن نِش اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز تِلاوت چھِ کرنہٕ یِوان۔ سٲری کرو پننہِ پننہِ جایہِ غور، میانہِ ایمانٕچ لیول کتھنس چھِ، بہٕ کتھنس چھُس۔ فرماوان، ایمان والٮ۪ن چھُ رب دِوان ییٚمہِ مجلس ہٕنٛدِ ذٔریعہٕ گۄڈٕنیُک انعام۔ انعام کیٛاہ چھُکھ دِوان؟ الذين آمنوا وتطمئن قلوبهم بذكر الله۔ یُس یہِ دِلن ہُنٛد سکوٗن چھُ روومُت، اگر تُہۍ واپس چھِو یژھان اَنُن، از چھا کانٛہہ گرٕ ییٚتہِ نہٕ ماجہِ چھُ الگ دوا ٹھیلہٕ، کورِ چھُ الگ دوا ٹھیلہٕ، مٲلِس چھُ الگ دوا ٹھیلہٕ؟ مولوی صٲب، مٲلِس چھُنہٕ آرام یِوان، دُعا کٔرۍزِ۔ مےٚ حظ نِیاو سُہ فزِشنس نِش تہِ، مےٚ حظ نِیاو سُہ سٔرجنس نِش تہِ، مےٚ حظ نِیاو سُہ ایم ڈی یس نِش تہِ، مگر فرق چھنہٕ گژھان۔ سُہ حظ راتس آسان بیدارٕے۔ تٔمِس حظ صرف لرِ پھِرِنۍ راتس آسان دِنۍ، تٔمِس نہٕ آرامہ وارامہ یِوان۔ یہِ آرام چھُنہٕ دوا پھٔلِس اندر کینٛہہ، یہِ سکوٗن چھُنہٕ نین پلون اندر۔ یہِ سکوٗن تہٕ یہِ قرار چھُ ربن تھوٚومُت اللہ تعالیٰ ہن پننہِ ذِکرِ اندر۔ یتھ مجلس منٛز أسۍ وٕنکیٚنس چھِ، گوٚبرۍ میٲنۍ تھٲیزیو یاد، گۄڈٕنیُک انعام چھُ یتھ مجلس، الذين آمنوا وتطمئن قلوبهم بذكر الله۔ مگر بدقسمتی چھِ کٔشیٖرِ، ییٚتہِ چھِ سمجھان ذِکِر گٔے، وٕنۍ پوٚر اَسہِ شام نٮ۪ماز، اَمہِ پتہٕ چھِ أسۍ پران آیت الکرسی، اَمہِ پتہٕ چھِ أسۍ پران سبحان اللہ، الحمدللہ، اللہ اکبر، اَمہِ پتہٕ چھِ أسۍ پران لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ اَمہِ پتہٕ چھِ أسۍ ترٛیٚیہِ لٹہِ پران اللہم انی اسألک الجنۃ واعوذ بک من النار۔ اَمہِ پتہٕ چھِ أسۍ ترٛیٚیہِ لٹہِ پران اعوذ بکلمات اللہ التامات من شر ما خلق۔ اَمہِ پتہٕ چھِ أسۍ ترٛیٚیہِ لٹہِ پران بسم اللہ الذی لا یضر مع اسمہ شیء فی الارض ولا فی السماء وہو السمیع العلیم۔ اَمہِ پتہٕ چھِ أسۍ ستہِ لٹہِ پران حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ اَمہِ پتہٕ چھِ أسۍ الحمد شریف پران۔ اَمہِ پتہٕ چھِ أسۍ سورہ بقرہٕکۍ زٕ ٲخری آیات پران۔ اَمہِ پتہٕ چھِ أسۍ سورہ حشرٕکۍ ٲخری ترٛےٚ آیات پران۔ اَمہِ پتہٕ چھِ أسۍ قل یا الکافرون اَکہِ لٹہِ پران، قل ہو اللہ احد ترٛیٚیہِ لٹہِ پران، قل اعوذ برب الفلق ترٛیٚیہِ لٹہِ پران، قل اعوذ برب الناس ترٛیٚیہِ لٹہِ پران۔ پرٕنۍ گژھِ۔ البتہ ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ، دوٚپُن، ذِکرِ حق کٔرۍتو زٮ۪و دِتھ تالس۔ مانان چھا شیخ نور الدین؟ سارنٕے چھُنا ایمان؟ تٔمۍ کیٛاہ ووٚن؟ ذِکرِ حق کرتو زٮ۪و دِتھ تالس، دٮ۪و یی راز زالس منٛز۔ رۄب چھُ رٲضۍ گژھان ذِکرِ سۭتۍ۔ کَمہِ سۭتۍ؟ مگر کِتھ پٲٹھۍ کَرٮ۪کھ؟ زٮ۪و دِتھ تالس۔ کٲشُرٕے چھا کِنہٕ فارسی؟ کٲشُر چھا؟ تُہۍ دِیِو زٮ۪و تالس۔ پتہٕ پھوریا زورہ۔ یی ووٚن شیخ نور الدینن۔ دوٚپُن، ییٚلہِ ذِکِر کَرٮ۪کھ، یہِ کِتھ پٲٹھۍ کَرٮ۪کھ؟ ذِکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہن زالس منٛز۔ دوٚپُن، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لَسِیو تَوَے۔ یتھ دِلس تہِ چھِ غذا ضروٗرت۔ مےٚ لٔج بۄچھِ، ژےٚ لٔج بۄچھِ، گرٕ گٔے چاے چیٚے، بتہٕ کھیوٚو، ژوٗنٛٹھ کھیوٚو، مٮ۪وٕ کھیوٚو، جسمٲنی بۄچھِ ژٔلرٲو۔ ییٚلہِ روحس لگہِ بۄچھِ، تتھ کیٛاہ چھُ دِل؟ دپان، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لَسِیو تَوَے۔ مگر ذِکر چھے نہٕ سبحان اللہ، الحمدللہ، اللہ اکبر یوت۔ نماز چھے زمینس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسِیو تَوَے۔ ذِکرِ ہٕنٛز گۄڈٕنِچ شکل چھے پانٛژھ وقت پٔرۍزِ نماز۔ کٔژ وقت؟ یہِ چھا پرٕنۍ گُنڈِ عمرس منٛز 10نٕے نفرن کِنہٕ یہِ چھِ 70نٕے گرن پرٕنۍ؟ اگر 10 گرٕ پرن یا 10 نفر پرن، باقین کیٛاہ بنہِ؟ باقین کیٛاہ بنہِ؟ مےٚ کُن تھٲیزیو تُہۍ خیال۔ تتہِ چھُ ہٲیِتھ، قد افلح المؤمنون۔ سورہ مومنون چھُ تۄہہِ سارنٕے یاد۔ اتہِ چھِ کینٛہہ صفات آمٕتۍ بیان کرنہٕ۔ رۄب فرماوان، قد افلح المؤمنون۔ بتحقیق گٔے مومن کامیاب۔ ولہٕ حض بہٕ ونے یِمن مومنن کم اوصاف یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک وصف، الذین هم فی صلاتهم خاشعون۔ یِمن مومنن ہُنٛد چھُ گۄڈنیُک وصف، ییٚلہِ یِم نماز چھِ لاگان، یِم چھِ آسان خشوع خضوعس اندر، یِم چھِنہٕ نمازِ اندر گِنٛدان، یِم چھِنہٕ نمازِ اندر کشان، یِم چھِنہٕ نمازِ اندر دٔچھُن کھووُر وٕچھان، یِم چھِ نمازِ سۭتی روزان متوجہ۔ ییٚلہِ یِم پران الحمدللہ رب العالمین، یِمن چھِ پتہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، رۄب چھُ ونان، قسمت الصلاة بینی و بین عبدی نصفین، مےٚ چھِ نماز کٔرمٕژ پانس تہٕ پننِس بندس درمیان نصف نصف تقسیٖم۔ کیٛاہ؟ نصف نصف چھُ مےٚ کٔرمٕژ نماز پانس تہٕ کٔمِس درمیان تقسیٖم؟ بندس درمیان۔ سُہ کیٛاہ گوٚو؟ نصف چھا بندٕ سٕنٛدِ خٲطرٕ، نصف رۄب سٕنٛدِ خٲطرٕ؟ مےٚ کُن تھٲیزیو تُہۍ گوٚبرۍ میٲنۍ توجہ۔ یہِ گوٚو ییٚلہِ بندٕ چھُ پران رویہِ زٔمیٖنس پٮ۪ٹھ امام تہٕ مقتدی ٲسِتھ، اذا قال العبد الحمد للہ رب العالمین۔ ییٚلہِ گُنڈِ عمرُک مسلمان، ڈوٗریُک مسلمان، ویجبیاریُک مسلمان، ییٚلہِ نمازِ اندر پران الحمد للہ رب العالمین، رۄب چھُ عرشس پٮ۪ٹھ ونان فرشتن، حمدنی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ تعریف بیان۔ یُس گرِ بیہہِ تٔمۍ سُنٛد کیٛاہ یی وننہٕ؟ یُس گرِ بیہہِ، یُس نہٕ مسجد یی کینٛہہ، تٔمۍ سُنٛد تی یی وننہٕ۔ یہِ کٔمۍ سُنٛد یی وننہٕ؟ یُس کتھ منٛز یی؟ مسجد اندر۔ ییٚلہِ بندٕ پران الرحمن الرحیم، ییٚلہِ بندٕ پران امام تہٕ مقتدی ٲسِتھ الرحمن الرحیم، رۄب چھُ عرشس پٮ۪ٹھ ونان فرشتن، اثنی علی عبدی، میٲنۍ ثنا بیان۔ ییٚلہِ بندٕ پران مالک یوم الدین، رۄب ونان عرشہِ پٮ۪ٹھ فرشتن، مجدنی عبدی، میٲنۍ بندن کٔر میٲنۍ بزرگی بیان۔ ییٚلہِ بندٕ کران وعدٕ، ایاک نعبد و ایاک نستعین، بہٕ چھُسے پانٛژن وقتن کران وعدٕ، بہٕ چھُسے نفل نمازِ منٛز کران وعدٕ، بہٕ چھُسے سُنت نمازِ منٛز کران وعدٕ، بہٕ چھُسے شام نمازِ منٛز کران وعدٕ، بہٕ چھُسے خۄفتن نمازِ کران وعدٕ، بہٕ چھُسے فجر نمازِ کران وعدٕ۔ اکھ کرے چٲنی یوت عبادت، بیٚیہِ منگے ژےٚ یوت مدد۔ یہِ کُس کران وعدٕ؟ أسۍ چھا روزان اتھ پٮ۪ٹھ؟ لڑایہِ بغٲر حض، وُنہِ چھِ آسان سلام پھِرنَے، أسۍ کٕمن لایان ناد؟ لڑایہِ بغٲر حض۔ یُتھ نہٕ تُہۍ ؤنِو، یہِ چھُ آمُت مےٚ تہٕ ژےٚ کُنہِ قٕسمُک کرٹِسزم کرنہِ، البتہ بہٕ چھُس آمُت کتھ وننہِ۔ وُنہِ چھِ آسان سلام پھِرنَے، أسۍ کٕمن لایان ناد؟ أسۍ ما غٲرن لایان ناد؟ رۄب فرماوان اوے فرشتن، "هذا بینی و بین عبدی ولعبدی ما سأل۔" یہِ وعدٕ چھُ بندس تہٕ مےٚ درمیان، یہِ وۄنۍ بندٕ مےٚ سۭتۍ کرِ تہٕ تی دِمس، یِتھ پٲٹھۍ مےٚ منگن وول بنہِ تہٕ تہِ کرس عطا۔ دپان چھُس، بہٕ کرے چٲنی یوت عبادت، بیٚیہِ منگے ژےٚ یوت، نہ کر عبادت بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ وۄنۍ اگر کۄکر پوٚت مارو بیٚیہِ سٕنٛدِ خٲطرٕ، سۄ تہِ چھَنہ عبادت؟ یہِ حض لڑایہِ بغٲر۔ اگر ژُزوٚنٛگ مارو بیٚیہِ سٕنٛدِ خٲطرٕ، سۄ تہِ چھَنہ عبادتھٕے؟ نہ چھُ مارُن دُزوٚنٛگ، نہ چھُ مارُن ژُزوٚنٛگ، نہ چھُ لایُن غٲرن ناد۔ یہِ سورُے چھُ برائے رضائے حضرت اللہ۔ بندٕ چھُس منگان، "إياك نعبد وإياك نستعين۔" امہِ پتہٕ چھُس گۄڈٕنیُک دعا منگان بندٕ، "اهدنا الصراط المستقيم۔" پروردگارا، گۄڈٕنِچ ضروٗرت چھے مےٚ، مےٚ ہٲوزِ سیٚز وتھ۔ مےٚ کیٛاہ ہایکھ؟ میٲنِس مکانس چھِ تیٚلہِ شوٗب، میٲنِس 10 کنالن باغ آسنس چھِ تیٚلہِ شوٗب، ییٚلہِ مےٚ صراط مستقیم آسہِ اتھِ۔ اگر نہٕ مےٚ سیٚز وتھ ٲس اتھِ آمٕژ، مےٚ ٲسۍتن امہِ کھۄتہٕ مال و دولت، بہٕ چھُس تیٚلہِ خسارس اندر، نقصانس اندر، ییٚمِس نہٕ صراط مستقیم آسہِ سمجھ۔ نفلس منٛز تہِ مٔنٛگزٮ۪س، فرضس منٛز تہِ مٔنٛگزٮ۪س، سنتس منٛز تہِ مٔنٛگزٮ۪س، اهدنا الصراط المستقيم۔ کامیاب چھِ تِم یِم یہِ ؤری کِس ؤریَس یِہوٚے کردار ہاین مسجد شریفس اندر، ظہرس تہِ آسن حٲضِر، عصرس تہِ آسن حٲضِر، مغربس تہِ آسن حٲضِر، اور عشاہس تہِ آسن حٲضِر، فجرس تہِ آسن حٲضِر۔ اگر غیر حاضر روٗدۍ، دوٚپُکھ، أسۍ ہسا چھِ گرے پران نماز۔ آز چھِ اکثر مسلمان ونان، بہٕ چھُس پران گرے نماز۔ تیٚلہِ چھُ پرُن سورہ ماعون، لڑایہِ تہٕ جھگڑٕ بغٲر۔ فویل للمصلین، پس ٲسِن وٲل تِمن نمازٮ۪ن۔ نماز چھِ پران مگر وٲل۔ فویل لل، پس ٲسِن وٲل تِمن نمازٮ۪ن، الذین هم عن صلاتهم ساہون، یِم نمٲزۍ پننہِ نمازِ نِش بے خبر، یِم نمٲزۍ پننہِ نمازِ نِش۔ سُہ کیٛاہ گوٚو؟ گژھِ خۄش پیشن پرن کُنہِ ساتہٕ 2:30 بجہِ، کُنہِ ساتہٕ 3 بجہِ۔ گژھِ خۄش دِگر پرن کُنہِ ساتہٕ 5 بجہِ، کُنہِ ساتہٕ 5:30۔ یپٲرۍ آسہِ گژھان آلو گُنڈِ عمر مسجد اندر، حی علی الصلاۃ، حی علی الفلاح، دۄیہِ دۄیہِ لٹہِ آسہِ نا گژھان۔ ییٚلہِ یہِ آلو بوزو، امہِ ساتہٕ کیٛاہ چھُ پرُن؟ لا حول ولا قوة الا باللہ۔ تھوڑا کٔرۍزیو تُہۍ غور، تُہۍ چھِو دانا۔ ییٚلہِ یہِ حی علی الصلاۃ چھُ بٲنگ کران، بیٚیہِ حی علی الفلاح، اَسہِ کیٛازِ ووٚن دیٖنن اَمہِ ساتہٕ پٔرۍزیو لا حول ولا قوة الا باللہ؟ معنی گوٚو، بہٕ ہٮ۪کَے نہٕ اَتھ آلوَس گیراو کٔرِتھ، نہ چھُ مےٚ اَتھ آلوَس جواب دِنُک طاقت عملی طور، یوٚتام نہٕ ژٕ کَرِہَم مدد۔ بہٕ بوزٕ بانگ، مگر توٚتام ہٮ۪کہٕ نہٕ بہٕ اندر أژِتھ، یوٚتام نہٕ میون سیٖنہٕ کھولہِ ذاتِ پاکہِ حضرتِ۔ اگر ژےٚ کامیٲبی ہُنٛد دروازٕ چھُے مطلوب، تیٚلہِ دِزِ عملی طور یتھ آلوس جواب، فوراً کٔرزِ پنٕنۍ دُنیٲوی کٲم ترک، مسجد منٛز بِہزِ برونٛٹھمِس صفس۔ اگر معلوم آسہِ یہِ کوٗتاہ چھُ عظیٖم عمل، دۄن عملن متعلق ووٚنُکھ، پرٛژھِو پننٮ۪ن علماہن۔ دٔچھِنۍ کھووُر چھُو خطبا بِہِتھ، علما بِہِتھ، پرٛژھِوکھ۔ اکھ ووٚنُکھ، اگر بانگہِ ہٕنٛز عظمت ترِ فکرِ، اگر میٲنِس اُمتس بانگہِ ہٕنٛز، یِم لاگن اتھ منٛز چیٖرِ تراونہِ۔ کیٛاہ لاگن تراونہِ؟ تیٚلہِ گژھِ گامن منٛز تہٕ بستین منٛز چیٖرِ، دپن بٕے روزٕ بٲنگۍ۔ بٕے روز۔ اَسہِ چھُ جمعہ تہِ وۄنۍ، کُنہِ جایہِ آسن 1:30 بجہِ پران، کُنہِ جایہِ 2 بجہِ۔ أسۍ چھِ تیٖتۍ وۄنۍ دیٖنہٕ نِش دوٗریمٕتۍ، أسۍ چھِ 1:55 بجے 1:55 مسجد منٛز حٲضِر۔ دپان وازٕ منٛز درٛاو کیٛاہ؟ تبلیغ منٛز؟ تبلیغ منٛزٕے چھُ سورُے نیران۔ دیٖن بوزنہٕ سۭتی چھُ ایمان بچان۔ یِم مجلس منعقد کرنہٕ سۭتی چھُ بستین رۄب سٕنٛز رحمت نٲزِل گژھان۔ نتہٕ چھِ بستی وٕنکیٚنس راتس تہِ بے حیٲیی منٛز مبتلا، دۄہس تہِ بے حیٲیی منٛز مبتلا۔ وتہِ چھِ پکان 60 وُہرِس بُزرگس چھُ ایمانس خطرٕ۔ تمہِ انداز چھِ سٲنۍ کوٗر از پنُن لباس لٲگِتھ۔ تمہِ انداز چھِ سٲنۍ ہمشیر از وتہِ پکان۔ یُس 60 وُہُر بُزرگ آسہِ، تٔمِس تہِ چھُ ایمانس متزلزل یِوان، زلزل گژھان۔ کیازِ؟ تمہِ انداز چھِ ٹایٹ پلو لٲگِتھ سٲنۍ کوٗر۔ وۄنۍ چھُنہٕ باسنٕے مےٚ چھُ کلس سکارف تھاوُن۔ پیشن گویی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُنڈِ عمرٕچ میٲنۍ کوٗر تھاوِ یاد۔ صنفان من اہل النار لم اراہما، مسلم شریفُک حدیث مبارک۔ لوٗکو، زٕ جماعت آیہِ مےٚ جہنم چہِ ہاونہٕ، یِم نہٕ مےٚ وُنیُک تام وٕچھمٕژ آسہٕ۔ اکھ جماعت چھو مردن ہٕنٛز، بیٛاکھ جماعت چھو زنٮ۪ن ہٕنٛز۔ اکھ جماعت چھو مردن ہٕنٛز، بیٛاکھ جماعت۔ مردن ہٕنٛز چھو تۄہہِ بوٗزمٕژ، البتہ زنہِ یِم میانہِ ہمشیر چھِ بوزان، تِم تھاون یاد۔ فرمووُکھ، ونساء کاسیات عاریات مائلات ممیلات۔ مستورات آسنیو گرن منٛز، محلن منٛز، تِم آسنیو پلو لٲگِتھ تہِ برہنا۔ کٲشُر اگر کرو اتھ، پلو لٲگِتھ تہِ ننگے، پلو لٲگِتھ تہِ۔ نال آسہِ مردس برابر، مےٚ چھُ برابر گردن تام۔ سٕژٕ بایو، تۄہہِ تہِ کٔرنیو پروردگار رحم و کرم۔ تِم فیشن أنِوٕ سانٮ۪ن ماجن تہٕ کورٮ۪ن ہٕنٛدِ خٲطرٕ، یِہُنٛد نال واتنووُ سیٖنس تام، یِہِنٛدۍ نٔرۍ واتنٲوٕ پھیٚکٮ۪ن تام۔ مردن چھِ برابر کوٚتتھ تام؟ ۂژِس تام پنٕنۍ نٔرۍ۔ سانٮ۪ن کورٮ۪ن چھُ تیوٗت وٕنکیٚنس فیشن، تِہِنٛدۍ نٔرۍ وٲتۍ کوٚت تامتھ؟ پھیٚکٮ۪ن تام۔ بیٚیہِ چھِ راتھ تامتھ ٲس یہِ گرن منٛز کردار، یہِ میون مول پلو انہِ ہے، میانہِ ماجہِ اوس نہٕ انکار کرنس گُنجٲیش۔ بیٚیہِ اوس سٕژ، سُہ اوس اندازس پٮ۪ٹھ سُوان، میجرمنٹ اوس نہٕ میانہِ ماجہِ یِوان تُلنہٕ کینٛہہ، کِنہٕ تُلنہٕ اوس یِوان؟ سٕژ بوے اوس اندازس پٮ۪ٹھ سُوان میانہِ ماجہِ ہُنٛد پھٮ۪رن، میانہِ ماجہِ ہُنٛد قمیٖض یزار، فراق یزار یتھ تُہۍ ونان۔ سٕژس اوس نہٕ اجازت میجرمنٹ تُلنس۔ از چھِ بڑٕ ٹھاہ ٹھاہ کٔرِتھ میٲنۍ کوٗر گژھان مرد سٕژس نِش، پتہٕ چھُ تٔمِس مرد سٕژ میجرمنٹ تُلان۔ انا للہ و انا الیہ۔ پتہٕ چھس یہِ سٲنۍ کوٗر ونان، دپان چھس، تھوڑا سُوزِ ٹایٹی پہم، مےٚ گژھن تان نیرٕنۍ پھٔٹِتھ۔ تان نیرٕنۍ، تان نیرٕنۍ، لفظ ؤنِو حض، تان نیرٕنۍ۔ فرمووُکھ، یِم لاگن لباس، لباس لٲگِتھ تہِ آسن برہنا، زٕ شرح علماء کرام کران۔ اکھ لاگن تٔنۍ پلو، یتھ منٛز أنٛدرِم آسہِ سورُے عیان تہٕ بیان۔ وۄنۍ اگر موٚٹ لاگن تہِ، سُہ لاگن تیوٗت ٹایٹ، یِہِنٛدۍ تان آسن پھٔٹِتھ نیران۔ پتہٕ آسن صُبحٲے پننِس مستس انان پتہٕ تہِ، دٔچھِنۍ تہِ، کھووُرۍ تہِ، تہٕ برونٛٹھ کنہِ آسن بناوان ٹینگ ہیوٗ بال ہِش، تِژھٕے یُتھ اوٗنٹس پھیوٚک چھُ آسان۔ یِہوٚے حال کرن پننٮ۪ن کلن۔ کیٛاہ کرن؟ دٔچھِنۍ تہِ انن مس، کھووُر تہِ انن، پٔتِم تہِ انن، ییٚتھس بناونس ٹاور۔ کیٛاہ بناونس؟ ٹاور۔ یِژھ کوٗر تھٲیِن یاد۔ فرمووُکھ، اگر أتھۍ حالتس منٛز گُزرے توبہٕ بغٲر، لأجدن ریحها۔ جنتُک دٲخلہٕ چھَنہٕ کتھٕے، یِژھن کورٮ۪ن تہٕ ہمشیرن دی نہٕ جنتُک مُشُک تہِ ذاتِ پاکہِ حضرت اللہ۔ یہ سرِ بازار تیرے زلفوں کی نمائش، یہ سرِ بازار تیرے زلفوں کی نمائش، اے دخترِ مسلم تجھے زیبا نہیں ہے۔ تجھے مغرب نے دی ہے ایسی آزادی کہ ظاہر میں تو آزادی ہے مگر باطن میں گرفتاری۔ سانہِ کورِ دیٖنہٕ نِش بیزار گٔے۔ یِمن تھووُ وۄرثہٕ، یِمن تھووُ مٲنٛزِ راتھ، یِم ہایوٕ درویشن تہٕ پیٖرن، یِم پرنایوٕ نہٕ قرآن و سنت۔ کِنہٕ پرنایوٕ؟ ییٚتہِ چھا چلان کورٮ۪ن ہُنٛد درسگاہ؟ چلان چھا؟ یِم کوٚت سوزوٕ؟ یِمن ہووُ وۄرثہٕ، یِمن ہووُ پیٖر، یِمن ہووُ درویش، یِمن ہووُ کمپلیکس۔ اوے ونان خالد، سانہِ کورِ دیٖنہٕ نِش بیزار گٔے۔ واے تِم اتھ مغربس پتہٕ یار گٔے۔ آیہِ یِم فیشن تِمن، آیہِ یِم فیشن تِمن لولا بروٗت، شرع کٮ۪ن حُکمن دِوان پوزار گٔے۔ دپان چھُس خالد، نعت پرنٕچ، نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے۔ تعریف کرِہن میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مردن تھی نہٕ کینٛہہ، بانہٕ مانجن مانجن آسن درود پران، وتہِ پکان پکان آسن پران سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ ہتے میٲنۍ کوٗرِ، وننہٕ اوسُے آمُت، دۄہس منٛز پٔرۍزِ 100 لٹہِ سبحان اللہ وبحمدہ۔ واے ژٕ کوٚت گٔیکھ؟ ژےٚ آیاوٕے وننہٕ، اگر سکوٗن چھُے ضروٗرت، مہ گژھ مولوین، مہ گژھ درویشن، مہ گژھ یِمن پیٖرن۔ صبحٲے پَر فجرٕ پتہٕ 100 لٹہِ، شامن پَر 100 لٹہِ مغرب پتہٕ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یِمن گرن منٛز بے سکوٗنی، تِمن چھُ نسخہٕ دِنہٕ یِوان۔ سورہ آل عمرانُک ٲخری رکوع ٲسۍزیو پران نمازِ فجر پتہٕ گرن اندر، بے سکوٗنی کروٕ دوٗر پروردگار۔ ژٕ زن آسکھ برونٛٹھمِس صفس نمٲزِ، بہٕ تہِ آسہٕ برونٛٹھمِس صفس، مےٚ تہِ چھُ ریش، تُہۍ تہِ چھِو ریش۔ امام صٲبس تہِ، میٲنِس بُزرگس تہِ، میٲنِس بُزرگس تہِ، اسہِ اکثرن چھُ ریش، گژھِ تھاوُن۔ پتہٕ زن آسہٕ بہٕ برونٛٹھمِس صفس تہِ نماز پران، مگر پننہِ نمازِ سۭتۍ تہٕ پننہِ کردار سۭتۍ گژھٕ بہٕ جنتس۔ یُتھُے بہٕ جنتس کُن یِم پکناونہٕ، یکدم گژھِ یِہوٚے کوٗر کھڑا۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان علامہ احسان الہی ظہیر خطباتِ ظہیرس منٛز۔ دپان أمِس جنتیس بنن ترٛےٚ گرٕکۍ فرد جنتس اژنہٕ نِش رُکاوٹ۔ کٔژ؟ خاندارِنۍ، کوٗر تہٕ بیٚنہِ۔ یہِ گژھِ پننہِ امہِ نمازِ سۭتۍ جنتس، حیا سۭتۍ جنتس۔ یہِ جنتس کُن پکناونہٕ تہٕ کوٗر گژھِ کھڑا، دپہِ، رۄبا، یہِ چھُ انصافُک دۄہ۔ أمِس دپٮ۪کھ، ژٕ اوسُکھ نمازا ومازا پران، مگر مےٚ بنیٛا ژےٚ دیٖن زانٛہہ؟ مےٚ بنیٛا ژےٚ دیٖن زانٛہہ؟ أمِس گژھِ کوٗر تہِ کھڑا، أمِس گژھِ موج تہِ کھڑا۔ نہ، یہِ ترٛٲوزِ نہٕ فین کینٛہہ، اَمہِ سۭتۍ چھُ پتہٕ دود کران کلس۔ فرماوان، أمِس گژھِ خاندارِنۍ تہِ کھڑا۔ یہِ اوس پران واز، یہِ اوس پھیران گامہٕ پتہٕ گامہٕ، یہِ اوس مٔردِ آدم۔ مگر مےٚ خاندارنہِ ووٚنُن نہٕ زٕہٕے، ولہٕ آز وۄتھو سحرس دۄشوے بانگہِ برونٛٹھ اوٚڑ گھنٹہ، بہٕ بنے امام، ژٕ بن مقتدی۔ مےٚ کُن تھٲیِو تُہۍ توجہ، تُہۍ مہٕ وٕچھِو اُکُن۔ بہٕ بنے امام، ژٕ کیٛاہ بنکھ؟ بہٕ کرے دۄن رکٲژن امامت۔ خواتیٖنن چھُ کُنسٕے زٔنِس صفہٕ۔ ہاے، یِمن کیٛاہ ووٚن اَسہِ؟ گۄڈٕ ووٚنُکھ راتھ تام، تۄہہِ چھو نہٕ تھوٚد ؤتھِتھ نٮ۪مازٕے، آسہٕ یِم پران پتھر بِہِتھٕے یوت نٮ۪ماز۔ کم؟ یِمن اوسُکھ ووٚنمُت، تۄہہِ چھو نہٕ تھوٚد ؤتھِتھ نٮ۪ماز۔ مےٚ تہِ وٕچھ پنٕنۍ موج، یُتھُے بہٕ بالغ گوس، سۄ وٕچھ مےٚ پتھر بِہِتھ نٮ۪ماز پران۔ بہٕ ترٛووُس پنٕنۍ مٲلۍ لۄکچارس منٛزٕے درسگاہ، پتہٕ سوٗزیوس بہٕ نٮ۪بر پرنہٕ خٲطرٕ۔ یُتھُے بہٕ عربی پٔرِتھ آس، یُتھُے بہٕ قرآن پٔرِتھ آس، مےٚ وٕچھ موج پتھر بِہِتھ نٮ۪ماز پران۔ مےٚ دوٚپمَس، "بوبا، ژٕ کیٛازِ پتھر بِہِتھ پران نٮ۪ماز؟" دوٚپُن، "اَسہِ کتہِ چھِ تھوٚد ؤتھِتھ نٮ۪ماز؟" کوٚر مےٚ سُہ کنسپٹ کلیئر، مےٚ دوٚپُس، "نہ، ژےٚ تہِ چھی تھوٚد ؤتھِتھ نٮ۪ماز۔" پتہٕ ووٚنُن، "اَسہِ چھُنہٕ تکبیٖر آسان پرُن کینٛہہ نٮ۪مازن۔" یہِ تہِ اوس یَس ووٚنمُت۔ مےٚ دوٚپُس، "نہ، ژےٚ تہِ چھی تکبیٖر پرُن نٮ۪مازن۔" دوٚپُن، "اَسہِ چھَنہٕ جماعت نٮ۪ماز۔" مےٚ دوٚپمَس، "نہ، تُہۍ تہِ ہیٚکِو جماعت نٮ۪ماز۔ اگر ژور خاتوٗن چھِ گرس اندر، البتہ یۄس امام بنہِ میٲنۍ کوٗر، تٔمِس چھُنہٕ الگ صفہٕ بناوُن کینٛہہ، تٔمِس چھِ زٕ رٹنہِ یورٕ، زٕ رٹنہِ یورٕ، یِمن منٛزس چھُس بِہُن، یِہوٚے گٔے امام، یِہوٚے گٔے امام۔" پتہٕ ووٚنہس، دوٚپہس، "ژےٚ چھُے ژُپِندُر کرُن پننِس پانس، ژےٚ چھُے یہِ کہِ یِمن رانن سۭتۍ پنُن سیٖنہٕ رلاوُن ییٚلہِ ژٕ نٮ۪ماز پرکھ، تہٕ یِم بژھٕ چھے ترٛاونہِ زٔمیٖنس سۭتۍ۔" کوٚر یہِ کنسپٹ تہِ کلیئر، فرمووُس، "نہ، ژےٚ تہِ چھِ یِم نرِ تھاونہِ سجدس اندر تھوٚد، الا کہِ اگر عذر آسہِ، امانت آسہِ رحمس منٛز دیُتمُت پروردگارن، اگر تمہِ ساتہٕ رکوعس منٛز تھوٚدُے پہم روزکھ، تمہِ ساتہٕ چھُ اجازت۔ اگر اتھ حالتس منٛز تھوڑا آسہِ أکِس انسانس سجدس منٛز پنٕنۍ حالت پٮ۪وان تبدیل کرٕنۍ، تمہِ ساتہٕ چھُ اجازت۔ نتہٕ پٔرۍ زِ میٲنۍ موجہِ، میٲنۍ کوٗرِ برابر ژٕ تہِ نٮ۪ماز، ژٕ تہِ تُلۍ زِ اتھٕ تھوٚد پھیٚکٮ۪ن تام، کنن تام، ژٕ تہِ گٔنڈۍ زِ تِتھے پٲٹھۍ اتھٕ یِتھ پٲٹھۍ مرد چھِ اتھٕ گنڈان، ژٕ تہِ پٔرۍ زِ تِتھے پٲٹھۍ ثنا، ژٕ تہِ پٔرۍ زِ تِتھے پٲٹھۍ تعوذ تہٕ تسمیہ، ژٕ تہِ پٔرۍ زِ تِتھے پٲٹھۍ الحمد شریف، ژٕ تہِ پٔرۍ زِ تِتھے پٲٹھۍ بسم اللہ الرحمن الرحیم، ژٕ تہِ پٔرۍ زِ تِتھے پٲٹھۍ ضمِ سورہ، ژٕ تہِ کٔرۍ زِ تِتھے پٲٹھۍ رکوع تہٕ سجدٕ۔" مگر یہِ سبق پوٚر نہٕ مےٚ زٕہٕنۍ پننہِ ماجہِ تہٕ کورِ۔ مےٚ ہیٚچھنٲو یہِ صرف تُمبکھ نٲر وٲلۍ۔ مےٚ ہیٚچھنٲو یہِ صرف بازرس اندر سودا کرٕنۍ۔ میانیو عزیزو تہٕ میانیو شفیقو، کورِ گژھن اسہِ دعویدار، ماجہِ گژھن اسہِ دعویدار، ہمشیر گژھن اسہِ قیامتس منٛز دعویدار۔ یِمو ووٚن، تۄہہِ چھو تھلٕے یوت درٛینٛٹھٕنۍ۔ یِمو ووٚن، تۄہہِ چھُ دۄہس ترٛیٚیہِ لٹہِ کچنس صفٲیی کرٕنۍ۔ سانہِ خٲطرٕ ٲس نہٕ یِوان گُنڈِ عمرس منٛز شاید وُنیُک تامتھ زانٛہہ تہِ دینی مجلس منعقد۔ خواتینن ہُنٛد اجتماع گوٚژھ نا رٮ۪تہٕ واد آسُن، گوٚژھ نا آسُن؟ یِمن اوس نا غسل ہیٚچھناوُن، یِم ٲسۍ نا وضو ہیٚچھناوٕنۍ، یِم ٲسۍ نا نٮ۪ماز ہیٚچھناوٕنۍ، یِمن گٔژھ نا پتہ آسٕنۍ۔ گۄڈٕ ہسا چھِ نٮ۪مازِ ہٕنٛدۍ شرائط۔ کیٛاہ چھِ نٮ۪مازِ ہٕنٛدۍ؟ پتہٕ ہسا چھِ نٮ۪مازِ ہٕنٛدۍ ارکان، پتہٕ ہسا چھِ نٮ۪مازِ ہٕنٛدۍ واجبات، پتہٕ ہسا چھِ نٮ۪مازِ ہٕنٛدۍ سُنن۔ اگر یِمن تہِ شوقا گژھِ ہا منٛزٕ، یِم دپہِ ہن، أسۍ تہِ پرہو جنازٕ، دِمہوکھا اجازت؟ او، کٔشیٖرِ منٛز دی نکھ اجازت؟ کٔشیٖرِ منٛز دی نا اجازت؟ اگر کٲنٛسہِ گُنڈِ عمرٕچ کورِ گژھِ خیالہ، صُبحن دپہِ ہن، اکھ جنازہ پرو سُہ یتھ منٛز خواتین تہِ کرن شرکت، دِمہوکھا اجازت؟ کیازِ دِمہوکھ نہٕ اجازت؟ دٔپِو، اَسہِ چھَنہٕ علمیت، اَسہِ چھَنہٕ علمیت۔ یِم تہِ زن دپہِ ہن، أسۍ تہِ یِمہو مسجد منٛز نٮ۪ماز پرنہٕ خٲطرٕ، دِمہوکھا اجازت؟ نہ، یِہنٛدِ خٲطرٕ چھُنہٕ اجازت۔ میانیو عزیزو، سعد بن ابی وقاص ییٚلہِ گُزریو، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو 10 یارِ بہشتو منٛز، عشرِ مبشرہ منٛز۔ چانہِ ماجہِ تہٕ میانہِ ماجہِ کوٚر حُکُم ییٚلہِ سعد بن ابی وقاص گُزریو۔ موج ٲس عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمونکھ، جنازٕ پٔرِو مسجد منٛز أمۍ سُنٛد، أسۍ تہِ پرو جنازٕ سعد بن ابی وقاص رضی اللہ تعالیٰ۔ عائشہ ہن چھُ بیٚیہِ سانیو ماجو پوٚرمُت جنازٕ کٔمِس؟ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ عائشہ فرماوان، اگر نہٕ اَسہِ تھوڑا گٔیے حالت تبدیل، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر انتقال، اگر نہٕ أسۍ تھوڑا تمہِ ساتہٕ گٔیے کمزوری ہٕنٛدۍ شکار، أسۍ ٲسۍ یتھ حالتس منٛز، أسۍ دِمہو پانے غسل پننِس سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ییٚتہِ گُنڈِ عمرٕ منٛز کانٛہہ موج دی پننِس خاوندس غسل، حالات روزِ نا ٹھیٖکٕے کِنہٕ خراب گژھن؟ خراب گژھِ نا؟ خرابٕے گژھن۔ حضرت ابابکر صدیقس کٔمۍ دیُت غسل؟ لڑایہِ بغٲر حض، بہٕ چھُس دیٖن باونہِ آمُت۔ تٔمِس دیُت غسل اسما بنت عمیس، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ اوس تٔمِس دوٚیِم نکاح۔ گۄڈٕنیُک نکاح اوس تٔمِس جعفر طیارس سۭتۍ۔ کٔمِس سۭتۍ؟ جعفر طیار رضی اللہ تعالیٰ عنہس۔ ییٚلہِ جعفر طیار احد کِس میدانس اندر اللہ تعالیٰ ہن پننہِ وتہِ کوٚر قبوٗل، امہِ پتہٕ کوٚرُن دوٚیِم نکاح کٔمِس سۭتۍ؟ ابا بکر صدیق۔ ییٚلہِ ابا بکر صدیق گُزریو، فرمونکھ، بہٕ دِمہٕ پانے پننِس خاوندس غسل۔ اسما بنت عمیسن دیُت پانے پننِس خاوندس۔ پتہٕ کوٚرُن ترٛیٚیِم نکاح حضرت علی رضی اللہ تعالیٰ عنہس سۭتۍ۔ یہِ تہِ بوٗزِو، ییٚتہِ چھِ 30 وُہرِس خاندار گُزران یا خاندارِنۍ گُزران یا 35 وُہرِس۔ پتہٕ چھِ دپان أمِس کٔشیٖر، دپان چھِس، وۄنۍ چھپ ژٕ بچن پتہٕ۔ ژےٚ چھی زٕ بچہِ زٲمٕتۍ، 35 ؤرشہِ کورِ یا 35 ؤرِش جوانس۔ أمِس چھا دوٚیِم نکاح دِوان کرنہٕ؟ دوٚیِم نکاح چھِ سا دِوان کرنہٕ؟ أمِس کیٛاہ چھِ دپان؟ وۄنۍ روز ژٕ برابر 70 ؤری، اگر عمر آسی 35 ؤرین، چھُے ژےٚ روزُن مۄنڈُس تُلُن۔ کیٛاہ تُلُن؟ مۄنڈُس تُلُن۔ یہِ دیٖن چھُنہ باوُن پننہِ کٔشیٖرِ اندر، یہِ دیٖن چھُنہ ہیٚچھُن پننہِ کٔشیٖرِ اندر۔ عبداللہ ابن مسعود اوس نہ ونان، اگر 10 دۄہے مےٚ زندگی ہٕنٛدۍ باقٕے آسن، if I have only remained 10 days in my life، اگر صرف 10 دۄہ آسن مےٚ زندگی ہٕنٛدۍ، 10 دۄہن تہِ کرٕ نہٕ بہٕ بے نکاح روزُن پسند۔ ییٚتہِ چھِ 30 ؤرین مۄنڈُس تُلناوان۔ یِم زٕ بچہِ چھِ دپان أمِس، أسۍ کھٮ۪مو ہے زہر اگر ژےٚ دوٚیِم خاندر کوٚرُتھ۔ یِم کم خۄجہِ گٔے، یِم دپان أسۍ کھٮ۪مو زہر؟ یِم کم خۄجہِ گٔے، یِم دپان مٲلِس أسۍ دِمو ہے نہٕ ژےٚ دوٚیِم نکاح کرنَے، أسۍ دِمو نہٕ ماجہِ دوٚیِم نکاح کرنَے؟ میانیو عزیزو، میانیو شفیقو، شریعتس منٛز چھِ زٕ علم ساروی کھۄتہٕ سخ۔ پرٛژھِو پننٮ۪ن علماہن تہٕ خطباہن۔ یِتھ پٲٹھۍ ییٚتہِ چھِنہ ماڈرن فزکس سبجیکٹ سخ۔ ییٚلہِ أسۍ یونیورسٹی منٛز پرنہِ چھِ گژھان، تتہِ چھِ ونان ماڈرن فزکس چھُ سخ۔ یِتھے پٲٹھۍ چھِ شریعت کٮ۪ن سبجیکٹن منٛز، شرعی علومن منٛز زٕ سبجیکٹ سخ۔ اکھ چھُ علمِ میراث، وراثتُک علم۔ اتھ چھِ ونان ثلث العلم۔ کیٛاہ چھِس ونان؟ ییٚمِس وراثتُک علم گوٚو حٲصِل، أمِس گوٚو شرعی علومن منٛز ترٛیٚیِم حصہٕ علم حٲصِل۔ دوٚیِم چھُ ساروی کھۄتہٕ سخ سبجیکٹ شریعت کٮ۪ن علومن منٛز، سُہ گوٚو علمِ تعبیر الرؤیا، خوابن ہُنٛد تعبیر۔ تۄہہِ چھو پتہ صحابو منٛز کُس اوس ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانان؟ گُنڈِ عمرٕچ میٲنۍ کوٗر تھایہِ مےٚ کُن توجہ۔ مگر از کٔرزیو وعدٕ، بہٕ کرٕ ارشد صٲبس تہِ گُزٲرِش، شبیر صٲبس تہِ گُزٲرِش، بہٕ کرٕ عباس صٲبس تہِ گُزٲرِش، مختار صٲبس تہِ گُزٲرِش۔ ییٚتہِ تُہۍ مردن ہٕنٛدۍ اجتماع چھِو کران، تتہِ تھٲیِو پننِس تحصیلس منٛز منتھلی خواتیٖنن ہٕنٛدۍ اجتماع۔ منتھلی تھٲیِو انشاءاللہ۔ تُہۍ گُنڈِ عمرٕکۍ تہِ، اَسہِ چھو عالمہ، اگر رٮ۪تس منٛز کٔرِو، أسۍ آسو سوزان۔ اَسہِ کٔر 2017 منٛز بنات شروع، وٕنیُک تام گٔے الحمدللہ 120 عالمہ تیار۔ کۭژاہ گٔے؟ 120 عالمہ گٔے تیار۔ پننٮ۪ن ذمہٕ دارن کُن ٲسۍزیو رجوع کران، أسۍ آسو زٕ زٕ عالمہ سوزان، یِم سانٮ۪ن کورٮ۪ن آسن غسل تہِ ہیٚچھناوان، نماز تہِ ہیٚچھناوان، طہارت تہِ ہیٚچھناوان، عقیٖدٕ تہِ ہیٚچھناوان، ذِکر تہِ ہیٚچھناوان، اخلاق تہِ ہیٚچھناوان، حیا تہِ ہیٚچھناوان، کردار تہِ ہیٚچھناوان، شرم تہِ ہیٚچھناوان۔ میانیو عزیزو، صحابہٕ صٲب کۭتیاہ چھِ گُزریمٕتۍ؟ یہِ چھُ لیکھان امام ابو زرعہ، امام مسلم سُنٛد وۄستاد رحمت اللہ۔ سُہ چھُ ونان، حجۃ الوداع کِس موقعس پٮ۪ٹھ ٲسۍ 114,000 صحابہ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ علماء چھِ دپان قریباً گُزرے 1.5 لچھ صحابہ۔ کۭتیاہ؟ 1.5 لچھ صحابہ۔ 1.5 لچھو صحابو منٛز ییٚمِس ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا اوس، سُہ اوس نہٕ مردو منٛز کٕہٕنۍ، سۄ ٲس یِہوٚے اسما بنت عمیس۔ سۄ ٲس اسما بنت۔ 1.5 لچھو صحابہٕ صٲبو منٛز ٲس ساروی کھۄتہٕ خوابن ہُنٛد علم زانان، سۄ گٔے اسما بنت۔ تیٚلہِ سۄ أزچہِ کورِ وۄنۍ دَپُس علمِ تعبیر الرؤیا کیٛاہ گوٚو، تٔمِس ترِ فِکرِ گۄڈٕنیتھ تعبیر الرؤیا کیٛاہ گوٚو؟ ترِ سا فِکرِ؟ تٔمِس کیٛاہ ہوو اَسہِ؟ وَنوُن، وَنوُن، مہرازس نیٖرِو 2 میٖل سۭتۍ۔ پتہٕ آسہِ پٔتۍ کِنۍ تُمبکھ نٲر، پتہٕ آسہِ پٔتۍ کِنۍ۔ پتہٕ آسہِ أتھۍ ٹینٹس نیبرٕ کنہِ مول تموک چٮ۪وان، سگریٹ چٮ۪وان، پتہٕ آسہِ فخرن ونان، چھے میٲنۍ کلثوم گٮ۪وان أنٛدرٕ کنہِ، چھے میٲنۍ کلثوم گٮ۪وان أنٛدرٕ کنہِ۔ یِہوٚے کلثوم گژھِ قیامت دۄہ کھڑا، دپہِ ییٚمِس میٲنِس مٲلِس ؤنِو، ییٚمِس ؤنِو، ییٚمِس ؤنِو، ییٚمِس ؤنِو۔ دپُس ون، بی ایڈ کرنٲوتھس، ایم اے کرنٲوتھس، نیبرٕ کرنٲوتھس ٹریننگ تہِ، ون میانہِ مالہِ قرآن پرنٲوتھسا؟ پرنٲوا؟ قرآن پرنٲوا؟ اکھ صحابی چھُ مےٚ نظرِ یِوان، یہِ مےٚ مطالعہ چھُ، مےٚ کٔرِن یِم تصحیح پنٕنۍ علماء۔ أکۍ صحابین چھُ ووٚنمُت اکہِ دۄہ، مےٚ نہ حض چھُ قرآن پوٚرمُت کینٛہہ، یوٚتام بہٕ قرآن پرٕ، مےٚ ؤنۍ تو نمازِ منٛز کیٛاہ پرٕ بہٕ؟ تٔمِس صحابیس ووٚنُکھ، یوٚتام ژٕ ہیٚچھکھ توٚتام پر ژٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا۔ ییٚمِس نہٕ الحمد شریف تہِ آسہِ یاد، ییٚمِس نہٕ قل ہو اللہ تہِ آسہِ یاد، أمِس چھُ کرُن تکبیرِ تحریمہ گُلۍ زٕ گنٛڈٕنۍ۔ یوٚتامَتھ الحمد شریف قل ہو اللہ کرِ یاد، توٚتام کیٛاہ چھُس پرُن؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا۔ مگر گُنڈِ عمرس، ویجبیرس تہٕ ڈوٗرِس منٛز کٔژ پرسنٹ ماجہِ چھِ تِم یِمن تکبیرِ تحریمہ پتہٕ یی پٮ۪وان پرُن؟ کٔژ پرسنٹ؟ دٔپِو، 90% ماجہِ چھِ سانٮ۪ن گرن منٛز تِم یِمن نہٕ پتہٕے چھِ تکبیرِ تحریمہ پتہٕ کیٛاہ چھُ مےٚ پرُن۔ یِمن سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ چھُ پرُن۔ کیازِ؟ یِم چھِ اسہِ صرف گرچن کامٮ۪ن منٛز آوُر تھٲومٕژ۔ یِمن چھُ بتہٕ رنُن، یِمن چھِ چاے کرٕنۍ تیار، اور أسۍ گٔے پنُن پان پننٮ۪ن گرن منٛز بے سکوٗن پانے پیش کران۔ کیازِ؟ گرن منٛز درٛاو یہِ ذِکر، گرن منٛز درٛاو قرآن، گرن منٛز درٛاے بخاری شریف نٮ۪بر۔ کُس چھُ اسہِ گُنڈِ عمرٕ منٛز؟ بہٕ کرٕ مختصر، کیازِ نمازِ ہُنٛد وقت ہیوٚتُن واتُن۔ مےٚ ہیوٚک اکوے پوینٹ آز ڈسکس کٔرِتھ۔ مےٚ ٲسۍ پانٛژھ پوینٹ کرٕنۍ، مےٚ ہیوٚک اکھ پوینٹ کٔرِتھ ڈسکس۔ کُنہِ ساتہٕ کرو باقٕے پوینٹ تہِ انشاءاللہ۔ أسۍ زن دِمو پننٮ۪ن گرن منٛز نظر، ییٚتہِ گُنڈِ عمرس منٛز۔ دپوس قرآنِ مجید پتہٕ چھِ ذِکرِ ہٕنٛز کِتاب ساروٕے کھۄتہٕ، شریعتٕچ کِتاب ساروٕے کھۄتہٕ عظیٖم، سۄ گٔے بُخاری شریف۔ ون گُنڈِ عمرٕکۍ میانہِ نوجوانا، بُخاری شریف۔ بُخاری شریف کٔژن ؤرین کٔر جمع امام بُخارین؟ 7 لچھن احادیثن منٛز کٔڑِکھ 7712 احادیث جمع۔ گۄڈٕ کٔرِکھ جمع 7 لچھ احادیث۔ کٔژ کٔرِکھ جمع؟ 7 لچھو احادیثو منٛز کٔرِکھ منتخب پتہٕ 7712 یا 15 احادیث، یتھ ناو پیوٚو صحیح الکتاب بعد کتاب اللہ۔ سۄ کۄس چھِ؟ صحیح بُخاری۔ شوق گوٚو وۄستادس، دوٚپُن، وۄتھِ نا شاگردو منٛز کانٛہہ یِتھ پٲٹھۍ مےٚ گوٚو شوق، تۄہہِ گوٚو شوق؟ وۄتھِ نا گُنڈِ عمرٕ منٛز اکھ جماعتھا اکھ، یِم پننِس علاقس دیٖنُک بہار ہاین انشاءاللہ۔ کٔروا وعدٕ آز؟ انشاءاللہ۔ ییٚتہِ سالس پٮ۪ٹھ چھُ 18 18 سِنۍ رنان۔ تتہِ تھٲیِو 500 رۄپیہِ، 300 رۄپیہِ درسگاہ خٲطرٕ رٮ۪تس۔ وۄستاد أنِہُن، کوٗر تہِ أنِہُن، پننٮ۪ن ذمہٕ دارن سۭتۍ کٔرِو رٲبطہٕ۔ کورٮ۪ن ہٕنٛدِ خٲطرٕ أنِہُن کوٗر پرناونہٕ خٲطرٕ، گوٚبرن ہٕنٛدِ خٲطرٕ أنِہُن کانٛہہ عالم پرناونہٕ خٲطرٕ، یِم یِمن ہیٚچھناین۔ وۄستادس گوٚو خیال، دوٚپُن، آسہِ نا کانٛہہ یُس احادیث کرِ ہے جمع، یِم مختلف علاقن منٛز چھکرٲیِتھ۔ 18 ؤرین کٔر محنت امام بخاری، محمد بن اسماعیل البخاری، سٲری پٔرِو رحمت اللہ۔ ییٚلہِ حدیث اوس انان، امہِ پتہٕ اوس کران غسل۔ کیٛاہ اوس کران؟ تمہِ پتہٕ اوس پران زٕ رکٲژ نماز۔ 7715 احادیث ییٚلہِ جمع کٔرِن، 7715 غسل چھِن کٔرمٕتۍ۔ 7715 غسل چھِن کٔرمٕتۍ۔ گوٚبرۍ میٲنۍ تھاوان یاد، 7712 یا 15 احادیث جمع کرنہٕ وِزِ چھَن پرٛٮ۪تھ کانٛہہ حدیث لیکھنہٕ برونٛٹھ زٕ زٕ رکٲژ پجمٕژ۔ کٔرِو 7712 ضربِ 2۔ ییٖژاہ نفل چھَن پوٚرمُت، ادٕ چھَن بخاری شریف جمع کٔرمٕژ اور امہِ پتہٕ گٔے سٲرٕے عالمِ اسلام یتھ کتھِ پٮ۪ٹھ اتفاق کران، قرآنِ مجید پتہٕ چھِ درجس منٛز کتاب صحیح، الصحیح الجامع المسند من احادیث رسول اللہ صلی اللہ علیہ وسلم وسننہ وایامہ۔ یہِ ناو چھُ بخاری شریفس۔ اُمتُک جوان چھُ ایم ایڈ کٔرِتھ، بی ایڈ کٔرِتھ، ییٚلہِ یونیورسٹی پٮ۪ٹھ پٔرِتھ چھُ یِوان، پتہٕ چھُ یہِ نوٚو بوٗلۍ بولان، پتہٕ چھُ ونان، "There is no creator of the universe." M A کٔرِتھ چھُ یِوان یونیورسٹی پٮ۪ٹھ، اورٕ یِتھ چھُ ونان، "There is no creator of the universe." یہِ چھُ ایتھیزمُک شکار گژھان، یہِ چھُ ملحد بنان۔ یہِ چھُ کٔڑۍ لاگن وول بنان، یہِ چھُ دوٗر لاگن وول بنان، یہِ چھُ شراب چنہٕ وول بنان، یہِ چھُ زار گِنٛدن وول بنان۔ آن لاین گیمبلنگ منٛز چھُ اکوے کٔشیٖرِ ہُنٛد جوان 1.5 کرور رۄپیہِ ہاران۔ ڈوٗر تہِ چھُنہٕ بٔچِتھ، ویٚجبیور تہِ چھُنہٕ بٔچِتھ۔ 17 وُہرِ پٮ۪ٹھ 32 وُہرۍ لڑکہٕ چھِ تِم، یِہُنٛد تعداد ہندوستان کِس پارلیمنٹس منٛز 2023 منٛز آو بیان کرنہٕ 10.5 لچھ۔ کوٗتاہ؟ 10.5 لچھ۔ ییٚلہِ بہٕ دوٚیمہِ لٹہِ ریلیز کوٚرہس، ییٚلہِ بہٕ دوٚیمہِ لٹہِ یَلہٕ گوس، اَمہِ پتہٕ آو مےٚ نِش میٖڈیا۔ تِمو دوٚپ، "ژٕ دِ بایٹ۔" مےٚ دوٚپمَکھ، "کَتھ مُتعلق؟" دوٚپُکھ، "نشس مُتعلق، ڈرگس مُتعلق۔" مےٚ دوٚپمَکھ، مےٚ چھِ انفارمیشن لچھن منٛز چھِ۔ تَمہِ ساتہٕ ٲس مےٚ انفارمیشن 13 لچھ چھِ، مگر ییٚلہِ مےٚ میٖڈیا وٲلۍ آیہِ گرٕ، تِمو ووٚن، "ژےٚ چھے لیک آف انفارمیشن، اَسہِ چھِ ہِڈن انفارمیشن۔" یہِ تعداد چھُ آز ووتمُت کورٮ۪ن تہٕ لٔڑکن ہُنٛد مُختٔلِف نشن منٛز، یہِ چھُ 23 لچھ پٮ۪ٹھ 30 لچھ ووتمُت۔ 23 لچھ پٮ۪ٹھ۔ یہِ کَمہِ سۭتۍ بچاووکھ أسۍ؟ مسلہٕ گوٚو پنُن پنُن مُبارک۔ جماعت گٔے پنٕنۍ پنٕنۍ مُبارک۔ بہٕ چھُس نہٕ آمُت تۄہہِ اہلِ حدیث جماعتٕچ ممبرشپ ژٹناونہِ۔ أسۍ یِتی چھِ، تیٖتیٛاہ چھِ أسۍ واریاہ۔ راتھ وٕچھوٕ تۄہہِ بڈگٲمِس اندر، تتہِ پوٗش نہٕ 4 کنال زٔمیٖن تہِ، تیٖتیٛاہ ٲسۍ تتہِ لُکھ آمٕتۍ۔ أسۍ چھِنہٕ آمٕتۍ تۄہہِ ممبرشپ ژٹنہِ، البتہ چھِ آمٕتۍ تۄہہِ تہٕ پانس ہٮ۪س دِنہِ۔ ہے، اتھ ذِکرِ سۭتۍ جوٗڑتو رشتہٕ، کتاب و سنت سۭتۍ جوٗڑتو رشتہٕ، نتہٕ کرِ مقدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کتھ پٮ۪ٹھ کرِ مقدم؟ مےٚ کُن تھٲیزیو خیال، سُہ کرِ نہٕ مقدم، أمۍ کوٚر نہٕ ژوٗرِم تہٕ 40 تہٕ وارٕ وارٕ۔ سُہ کرِ نہٕ مقدم، أمۍ کوٚر نہٕ فلٲنۍ رسم تہٕ فستٲنۍ رسم۔ مقدم کرِ، سورہ فرقان چھُ گواہ۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ ییٚلہِ وۄنۍ رسول صلی اللہ علیہ وسلم، گُنڈِ عمرٕکۍ مسلمانن ٲس باٹنی تہِ پٔرمٕژ، زالجی تہِ پٔرمٕژ، کیمسٹری تہِ پٔرمٕژ، فزکس تہِ پٔرمٕژ، یہِ اوس کران امریکن انگلش، یہِ اوس کران یورپین لینگویج سٮ۪ٹھاہ فلنٹ سان، مگر الحمد شریف اوسُس نہٕ تگان پرُن۔ یکدم کرِ مقدم دٲیِر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ پٮ۪ٹھ؟ دپہِ، ییٚمۍ چھُ قرآن ترٛوومُت پسہِ پوٚش۔ أمۍ کیٛاہ ہیٚژ قرآنس کٲم؟ بوٗزِو، أمۍ کیٛاہ ہیٚژ قرآنس کٲم۔ علامہ اقبالن کوٚر برصغیر کِس مسلمانس گِلہٕ، دوٚپنس، ببند صوفی و ملا اسیری، کہ از حیات حکمت قرآن نگیری، بآیاتش ترا کاری جزی نیست، کہ از یاسین او آسان بمیری۔ ہے گُنڈِ عمرٕکۍ مسلمانا، ہے ڈوٗرۍ کہِ ویجبیارِ کہِ مسلمانا، ژٕ روٗدُکھ صوٗفۍ سٕنٛدِس تہٕ مولوی سٕنٛدِس قٲدس منٛز گرفتار۔ قرآن مجیدٕچ زندگی تجی نہٕ حٲصِل کرٕنۍ۔ ژےٚ کٔرٕتھ قرآن مجیدس یِژٕے یوت قدر، مٲلِس چھُنہٕ زُو نیران کینٛہہ، أمِس پٔرِو سورہ یاسین شاندس پٮ۪ٹھ۔ علامہ اقبال چھُ دپان، یہِ چھَنہٕ زُو کڑنٕچ کِتاب کینٛہہ، یہِ چھِ زُو دِنہٕ واجِنۍ کِتاب۔ یہِ چھَنہٕ زُو کڑن واجِنۍ کِتاب، یہِ چھَنہٕ مردن پرنہٕ خٲطرٕ۔ یہِ کمن پرنہٕ خٲطرٕ چھِ؟ زِندن پرنہٕ خٲطرٕ۔ لِیُنذِرَ مَن کانَ حَیًّا۔ امہِ قرآن سۭتۍ کھوژنٲیِو کم؟ معاف کٔرِو مےٚ گُنڈِ عمرکیو مسلمانو، أسۍ کٔمِس چھِ یہِ قرآن پران؟ أسۍ چھِ پران میتس یہِ قرآن۔ یہِ کٔمِس چھُ پرُن؟ زِندس۔ ؤلِو کٔرِو آز وعدٕ، أسۍ پرناوہوکھ پننہِ بچہِ تہٕ بچی قرآن انشاءاللہ۔ ییٚلہِ آیندٕ بہٕ یِمہٕ، مےٚ گژھِ دِل خۄش گژھُن، دپٕنۍ گژھن، ییٚتہِ چھِ پرٛٮ۪تھ کُنہِ پوٗرِس اندر الگ الگ درسگاہ چلان انشاءاللہ۔ کورٮ۪ن ہٕنٛدِ خٲطرٕ چھِ عالم اکھ، لڑکن ہٕنٛدِ خٲطرٕ چھُ عالم۔ ییٚتہِ حظ چھے 15 کورِ تَنہٕ پٮ۪ٹھ گٔمژٕ تیار، یِم غسل دِنہٕ خٲطرٕ چھِ پانے تیار۔ یہِ گُنٛڈِ عمرُک مسلمان گژھِ پگاہ پننِس مٲلِس پانے جنازٕ پرُن۔ یہِ گژھِ نہٕ صرف سُے یوت دعا پرُن، اللهم اغفر لحينا وميتنا وشاهدنا۔ یہِ گژھِ تِم ستوے دعا پرُن، یِم حدیثس منٛز ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر کٔرِہُن تیار، نیٚچُو کٔرِہُن تیار۔ ییٚلہِ یہِ ژےٚ جنازٕ پری، ییٚلہِ نیٚچُو پرِ جنازٕ مٲلِس، اگر بہٕ مولوی صٲب پرس، بہٕ پرٕ رسمی طور، ییٚلہِ نیٚچُو پرٮ۪س جنازٕ ماجہِ تہٕ مٲلِس، یہِ دعا آسہِ کرٛہنہٕ مازٕ پٮ۪ٹھ وۄتھان، اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج إلى الآخر۔ کٔرِہُکھ نیٚچی تیار، یِہوٚے چھُ ییٚمہِ جماعتُک طُرِ امتیاز۔ أسۍ چھِ دَپان، یہِ دیٖن واتنٲیِو پرٛٮ۪تھ کُنہِ گَرَس تام۔ کوٗر کٔرِہُن تیار، نیٚچُو کٔرِہُن تیار، ہٲونو اولادن ہُنٛد بہار، ہٲونو دیٖنُک بہار، ہٲونو کتاب سنتُک بہار، ہٲونو اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی ہُنٛد بہار۔ دَپان اَسہِ حظ چھُ اَمہِ برونٛٹھٕے لارکی پوٗرہَس اندر الحمدللہ زٕ ادارٕ، دو ادارے رب کے فضل و کرم سے ہفتہ وار جاری ہے۔ تتھ اندر کٔرِو انشاءاللہ یِمن پننٮ۪ن ذمہٕ دارن سۭتۍ رٲبطہٕ، پننہِ بچی سوٗزِہُکھ، پنٕنۍ بچہِ سوٗزِہُکھ، یِم زن تتہِ پٮ۪ٹھ انشاءاللہ کتاب سنتٕچ یہِ فہم کرن حٲصِل۔ ڈوٗرِس اندر تہِ چھُ اکھ، لارکی پوٗرہس اندر تہِ چھُ اکھ۔ الحمدللہ رب العالمین، رب العالمین کٔرنو پننِس رحم و کرمس اندر جاے۔ حاجی محمد مقبول گنایی۔